وطبيب قلوبنا وشفيع ذنوبنا، المصطفى الأمجد والمحمود الأحمد، أبي القاسم المصطفى محمد. وعلى آله الأطيبين الأطهرين الأشرفين الأكرمين المنتجبين الميامين، الذي قال الله تبارك وتعالى في شأنهم في كتابه وخطابه: يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم. وقال في شأن أهل بيت رسول الله صلى الله عليهم أجمعين: إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا. صلوات الله عليه وعليهم أجمعين. اللهم اجعلنا في زمرة محمد وآل محمد، واجعلنا من المستشهدين بين يدي إمام آخر الزمان. روحي وأرواح المؤمنين لتراب مقدمه الفداء، واللعن على أعدائهم الشاكين عنهم المنحرفين عنه أجمعين من الآن إلى قيام يوم الدين. عباد الله، أوصيكم ونفسي وأهلي بتقوى الله. اتقوا الله فإن خير الزاد التقوى. صلوات بر محمد. معزز سامعین کرام، عبادت گزار حضرات، بندگانِ خدا، تۄہہِ بیٚیہِ پننِس پانس، بیٚیہِ یوٚتَتھ یوٚتَتھ تام سٲنۍ یہِ گُزٲرِش واتان چھِ، تِمن تمام مومنیٖنن، مسلمیٖنن پننہِ طرفہٕ سفٲرِش کران، گُزٲرِش کران، وصیت کران، نصیحت کران کہِ أسۍ کرو تقویٰ الٰہی اختیار۔ گۄڈٕنیُک کلمہ خطاب یتھ أسۍ ونو، گۄڈٕنیُک جملہٕ یُس میون چھُ، یہِ چھُ یِہوٚے کہِ تقویٰ الٰہی کرو اختیار۔ تقویٰ الٰہیس منٛز چھُ فٲیدٕ، بے انتہا فٲیدٕ، ہم در دنیا و ہم در آخرہ۔ یتھ دُنیاہس منٛز تہِ، ٲخرتس منٛز۔ دُنیاہس منٛز باعزت تہٕ باآبرو زندگی، اور ٲخرتس منٛز در بارگاہِ خدا، حضورِ پروردگارِ عالمس منٛز تٔمۍ سُنٛد عبادت گُزار بندٕ تٔمِس برونٛٹھ کنہِ اِستاد سپدِتھ، کوتاہ فخر چھُ أکِس بندے خدایس، ییٚلہِ فخر سان ونہِ سُہ کہِ خدایہِ، مےٚ کٔر نہٕ ژےٚ علاوٕ کٲنٛسہِ ہٕنٛز عبادت کِہیٖنۍ، مےٚ کٔر نہٕ ژےٚ علاوٕ کٲنٛسہِ ہٕنٛز بندگی کِہیٖنۍ۔ بہٕ کوٚرتھس پٲدٕ، اور پٲدٕ کرنہٕ پتہٕ ییٚلہِ دُنیاہس منٛز سوٗزتھس، تتہِ کٔر مےٚ چٲنۍ عبادت، تِکیازِ چٲنِس کلامِ پاکس منٛز چھُ ارشاد سپدان، "وما خلقت الجن والانس الا لیعبدون"۔ یِم جِن تہٕ خلق کٔرۍ مےٚ پننہِ عبادت خٲطرٕ پٲدٕ۔ بیٚکِس جایہِ قرآن مجیدس منٛز ارشاد سپدان، "یسبح للہ ما فی السماوات و ما فی الارض"، یہِ کینٛژھا زمین و آسمانس درمیان چھُ، سٲری چھِ عبادت خدا کران۔ اکھ عبادت چھِ آسان اجبٲری، بیٛاکھ چھِ آسان انسانس پننِس اختیارس منٛز۔ پرٛٮ۪تھ کانٛہہ چھُ خداے تعالیٰ سٕنٛز عبادت کران، مگر بعض اشیاء عالم کٔرۍ خداے تعالیٰ ہن پٲدٕ اتھ صوٗرتسٕے منٛز کہِ تِمن منٛز تھٲوٕن پننہِ عبادتٕکۍ تِم صفاتٕے موجود کہِ تِم ہٮ۪کن نہٕ تٔمِس سٕنٛدِ عبادت علاوٕ بیٚیہِ کانٛہہ حرکتھا کٔرِتھ کِہیٖنۍ۔ ملائکہ مقربین پننِس حالتس منٛز، کانٛہہ رکوعس منٛز، کانٛہہ سجدس منٛز، کانٛہہ قیامس منٛز، کانٛہہ تشہدس منٛز، کانٛہہ قرأتس منٛز، کانٛہہ تسبیحاتس منٛز۔ بہرحال، پرٛٮ۪تھ کٲنٛسہِ پنٕنۍ ذمہ دٲری از طرفہٕ خداے تعالیٰ کہِ تُہۍ چھِو میٲنۍ بندٕ، تۄہہِ چھو میٲنۍ بندگی کرٕنۍ، تۄہہِ چھو میٲنۍ عبادت کرٕنۍ۔ مگر یہِ حضرت انسان یُس یتھ دُنیاہس منٛز سوزُن، أمِس دیُتُن اختیار۔ اگر یژھکھ یِمہٕ ملائکہ مقربین، یُس زمین و آسمانس درمیان مےٚ کینٛہہ پٲدٕ کوٚر، یہِ سورُے چھِ میٲنۍ عبادت کران، مگر یِمن چھِ مےٚ یِہوٚے حالت تہٕ یِہوٚے کیفیت دِژمٕژ کہِ یِم ہٮ۪کن نہٕ امہِ علاوٕ بیٚیہِ کانٛہہ صوٗرت اختیار کٔرِتھ کِہیٖنۍ۔ مگر تُہٕنٛز عبادت تھٲو مےٚ تۄہہِ تام، تُہۍ کِتھ پٲٹھۍ کٔرِو پننِس پروردگارِ عالمس سٕنٛز بندگی۔ اگر تُہۍ یژھِو، تۄہہِ دیُت مےٚ بندگی منٛز یوٗتاہ موقعہٕ کہِ تُہۍ ہیٚکِو ملائکہ مقربینن نِش افضل میانہِ بارگاہہِ منٛز پگاہ پنُن پان حٲضِر کٔرِتھ۔ اور اگر یژھِو، تیٚلہِ کٔرِو پنُن پان تتھ صوٗرتس منٛز میانہِ بارگاہہِ منٛز حٲضِر، زن تہٕ ٲسِو چوپاے، زن تہٕ ٲسِو تِمن نِش تہِ بدترٕے مخلوق۔ گویا دۄنوَے صوٗرتہٕ اختیار دیُت مےٚ تۄہہِ۔ تُہۍ میٲنۍ عبادت کٔرِو، میٲنۍ رضا حٲصِل کٔرِو، میٲنِس تتھ خوشنوٗدی ہٕنٛدِس مقامس پٮ۪ٹھ وٲتِو، یتھ تُہۍ پننٮ۪ن الفاظن منٛز جنت چھِو ونان، آسٲیِش ہٕنٛز جاے چھِو ونان۔ چاہے تُہۍ میٲنۍ نافرمٲنی کٔرِتھ تتھ جایہِ وٲتِو، یتھ اسفل السافلین چھِ ونان، یۄس ساروی کھۄتہٕ بدتریٖن جاے چھِ جہنمس منٛز۔ بندے خدایس اختیار۔ وۄنۍ چھُ سوال، بندے خدا کیٛاہ کرِ، کِتھ پٲٹھۍ گُزارِ پنٕنۍ زندگی؟ مگر عقلِ انسان چھُ ونان، تعقلِ انسان چھُ ونان، تفکرِ انسان چھُ ونان، تدبرِ انسان چھُ ونان یہِ کہِ بہٕ کرٕ ہا خداے تعالیٰ سٕنٛز عبادت۔ کیازِ؟ پتہٕ چھُ وٕچھان یتھ دُنیاہس منٛز یِم نہٕ خداے تعالیٰ سٕنٛز عبادت چھِ کران، تِہُنٛد حال کیٛاہ چھُ آسان۔ یِم خداے تعالیٰ سٕنٛدۍ نافرمان بندٕ چھِ، تِم کۭتیاہ بے عزت تہٕ بے آبروٗ چھِ آسان دُنیہچن نظرن منٛز اور خداے تعالیٰ سٕنٛزِ نظرِ منٛز۔ بہرحال، مگر پرٛٮ۪تھ کانٛہہ عقلِ انسان چھُ یہِ فٲصلہٕ کران کہِ بہتر چھُ خداے تعالیٰ سٕنٛز بندگی کرٕنۍ۔ مگر بہتر کٔرِتھ تہِ یورٕ وۄتھان اکھ مردوٗد، اکھ شیطان، یُس صدا چھُس دِوان کہِ خداے تعالیٰ سٕنٛز عبادت مہٕ کر، اتھ منٛز چھُے نہٕ فٲیدٕ کِہیٖنۍ۔ پکھ وقتہٕ کٮ۪ن حٲکمن پتہٕ پتہٕ، کھوژ لُکن، چھُنہ؟ کھوژ بڑٮ۪ن بڑٮ۪ن سردارن، یِمو دولت چھِ جمع کٔرمٕژ، کھوژ طاغوتس، کھوژ تِمن لُکن یِم دُنیاہس منٛز مظلوٗمن ہُنٛد حق چھِ چھینان۔ اگر نہٕ تہِ چھِنہٕ، چھِنہ؟ یہِ چھُ وٕنکیٚنس دُنیاہس منٛز اکھ عام سُہ عملہِ ہُنٛد انداز بنیومُت۔ اگر نہٕ زندگی گُزارو طاغوتس مُطابق، مُمکِن چھُ اَسہِ پٮ۪ٹھ تہِ گژھن سٲنۍ حقوٗق گژھن سلب، چھُنہ؟ سٲنۍ حقوٗق یِن کھٮ۪نہٕ۔ مگر عقلِ انسان چھُ ونان، کر وقتی طور یہِ زندگی برداشت، پتہٕ وٕچھکھ ژٕ یۄس ژےٚ زندگی، دوامی زندگی چھے، تتھ زندگی ہُنٛد لذت کوتاہ باقی روزن وول چھُ، کوتاہ چھُ تتھ ہمیشگی تہٕ دوام، ہاں؟ یہِ چھُ انسانس پانے سونٛچُن، یہِ چھُ تۄہہِ تام، یہِ چھُ اسہِ تام، ژےٚ تام، مےٚ تام چھُ یہِ۔ کہِ أسۍ کیٛاہ کرو، کِتھ پٲٹھۍ کرو خداے تعالیٰ سٕنٛز عبادت؟ أسۍ کروا خداے تعالیٰ سٕنٛز عبادت کِنہٕ وقتہٕ کِس طاغوتس کرو عبادت؟ یِم ٲسۍ پرٛٮ۪تھ زمانس منٛز یِم لوٗکھ، پرٛٮ۪تھ زمانس منٛز ٲسۍ یِم لوٗکھ۔ پرٛٮ۪تھ وقتس منٛز، پرٛٮ۪تھ ہنگامس منٛز، پرٛٮ۪تھ زمانس منٛز ٲسۍ یِم لوٗکھ، یِم زیادٕ پہن طاغوتسٕے پتہٕ پتہٕ ٲسۍ پکان۔ مگر کینٛژھا ٲسۍ یِمن وقتہٕ کٮ۪ن پیغمبرن پٮ۪ٹھ ایمان تہٕ ایقان اوس۔ تِم ٲسۍ نہٕ وقتہٕ کِس پیغمبرس سۭتۍ عدوٗلِ وعدٕ کران کِہیٖنۍ، خلاف وعدٕ کران کِہیٖنۍ۔ تِم ٲسۍ خداے تعالیٰ سٕنٛدٮ۪ن فرستادٕ، خداے تعالیٰ سٕنٛدۍ ارسال کردہ نمائندن سۭتۍ انصاف کران، تِہنٛز اطاعت کران، تِہنٛدِ ذٔریعہٕ خداے تعالیٰ ہس تام واتنٕچ کوٗشش کران۔ اور کینٛژھا ٲسۍ تِم یِم خداے تعالیٰ ہس مخالفت ٲسۍ کران طاغوت کِس خوفس منٛز، یا ونو أسۍ کہِ طاقتہٕ کِس خوفس منٛز یا لالچہِ ہٕنٛدِس خوفس منٛز۔ کانٛہہ تہِ صوٗرت ٲسۍ اختیار کران، خداے تعالیٰ سٕنٛدۍ روگردان ٲسۍ گژھان۔ در زمانہ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم تہِ سپدیاے یِم واقعات، ہاں؟ در زمانہ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم تہِ سپدیاے یِم واقعات یتھ منٛز بعض ٲسۍ پیغمبر سٕنٛدِس حُکمس پٮ۪ٹھ عمل کران اور بعض ٲسۍ پیغمبرس ونان کہِ ژٕ چھُکھ سون پیغمبر، مگر تٔمۍ سٕنٛدِس وننس پٮ۪ٹھ ٲسۍ نہٕ عمل کران کینٛہہ۔ مثلاً اکھ واقعہ کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ بیان۔ ییٚمہِ ساتہٕ جنگِ اُحد گوٚو، تقریباً گوٚو جنگِ اُحد 3 ہجری منٛز، یعنی ییٚمہِ ساتہٕ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمن ہجرت فرموو مکہ پٮ۪ٹھ مدینہ، ہجرت ترٛیٚیِم ؤری اوس، غالباً اوس شوالُک رٮ۪تھ، ییٚمہِ ساتہٕ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس تہٕ مشرکین مکہس درمیان اختلافات پٲدٕ گٔے۔ یِم پیغمبر ٲسۍ ونان کہِ چون مِشن ہسا چھُنہٕ باقٕے یا تا دیر روزن وول کِہیٖنۍ۔ یہِ سمجھِتھ ٲسۍ تِم پننِس طرفہٕ تیار گژھان۔ أتی ٲسۍ وقتاً فوقتاً جنگن منٛز، آزمٲیشن منٛز، پریشٲنین منٛز پیغمبرس مبتلا کران۔ مگر پیغمبر اسلام ما ترٛاوِ پنُن مِشن؟ پیغمبر اسلامس چھِ ذمہ دٲری، ہے، چھُ خداے تعالیٰ سُنٛد پیغمبر، یہِ ما ترٛاوِ پنٕنۍ ذمہ دٲری؟ ییٚلہِ نہٕ ژٕ معموٗلی پنٕنۍ اکھ لۄکٕٹ ذمہ دٲری پننِس عیالس درمیان چھُکھ ترٛاوان، پیغمبر چھُ پیغمبر کُل، ہے، یہِ چھُ باعث کائنات۔ أمۍ سٕنٛدِ خٲطرٕ آیہِ یہِ کائنات، تاکہِ کائنات کرِ معرفت الہی حٲصِل۔ اَمہِ خٲطرٕ چھُ پیغمبر آمُت سوزنہٕ یتھ دُنیاہس منٛز۔ یِم چیٖز آیہِ پیغمبر سٕنٛدِ خٲطرٕ پٲدٕ کرنہٕ۔ پیغمبر کرِ پننِس منصبس سۭتۍ انصاف، تِکیازِ پیغمبر خدا چھُ، خداے تعالیٰ سُنٛد پیغمبر چھُ۔ مدیٖنس منٛز چھِ اکھ جایا، اتھ چھِ ونان اُحد۔ غالباً چھِ یہِ مدیٖنہ کِس شمال کِس حصس منٛز۔ اور یہِ اُحد چھُ تقریباً، یِم مےٚ تاریٖخٕکۍ مطالعہ چھُ کوٚرمُت، یہِ چھُ تقریباً 4 کلومیٹرن مربعس پٮ۪ٹھ یہِ پہاڑ۔ اور امیُک تھزر چھُ تقریباً 3500 زیادَے پہن فُٹہٕ تھوٚد۔ 3500 فُٹ، کٔرِو تُہۍ انداز پانے، یتھ امام بارگاہس کۭژاہ تھزر آسہِ، امے حساب وٕچھِو تُہۍ 3500 فُٹ کۭتیاہ سمن۔ یوٗتاہ تھوٚد چھُ کوہِ اُحد۔ امہِ کِس دامنس منٛز گٔے یہِ جنگ، ییٚمہِ جنگُک بہٕ تصویر چھُس کران۔ اور جنگ گوٚو مشرکین مکہس درمیان، پیغمبر اسلام صلی اللہ علیہ وسلم درمیان۔ مشرکین مکہ ہٕنٛز سردٲری اوس کران یِہوٚے ابو سفیان۔ تاریخ چھِ ونان، تاریخ چھِ مطلب اختلاف گژھان پرٕنۍ اختلاف کِس صوٗرتس منٛز برائے تعمیر و ترقی۔ پتہٕ گژھِ پانہٕ فٲصلہٕ کرُن کہِ کُس چھُ رحمتس لایق، کُس چھُ بالفاظ دیگر نفرینس لایق۔ فٲصلہٕ کرِ انسان سٕنٛز عقل پتہٕ پانے۔ ابو سفیان اوس کران مشرکین مکہ ہٕنٛدِ طرفہٕ تہِ نمائندگی، اور اُحد کِس دامنس منٛز اتھ اُحد کیازِ چھِ اتھ ونان، وجہ تسمیہ تہِ کرو بیان۔ وجہ تسمیہ گوٚو اتھ کیازِ چھُ کوہ اُحد ونان۔ کوہ اُحد تہِ چھِ اتھ امہِ موٗجوٗب ونان کہِ احد منٛز آو یہِ۔ احد چھِ ونان تتھ چیٖزس یتھ مثل آسہِ نہٕ کِہیٖنۍ۔ مثل مطلب تتھ برابر آسہِ نہٕ بیٛاکھ چیٖزا کِہیٖنۍ۔ احد، قل هو الله احد۔ احد کیٛاہ گوٚو؟ یِکو تنہا۔ واحدس منٛز چھِ آسان جزئیات، مگر احدس منٛز چھُنہٕ جزئیات آسان کِہیٖنۍ۔ توے چھُ خداے تعالیٰ سٕنٛدِ باپتھ یہِ صفت کہِ خداے تعالیٰ چھُ یِکو تنہا، جزئیات نِش تہِ، صفات، یِم أسۍ صفات بیان کران چھِ، امہِ نِش تہِ چھُ اعلیٰ، پرٛٮ۪تھ چیٖز نِش چھُ پروردگار اعلیٰ، یِکو تنہا۔ اتھ پہاڑس مقابلس منٛز چھُنہٕ عربس منٛز بیٛاکھ بیٚیہِ کانٛہہ پہاڑا تھوٚد کِہیٖنۍ۔ اتھ پہاڑس چھِ ونان احد۔ احد احد کران پیوٚو اتھ پتہٕ جبل احد ناو۔ جبل چھِ ونان عربیس منٛز پہاڑس، احد چھِ ونان تتھ جایہِ یتھ جایہِ مقیم چھُ، یعنی یِکو تنہا منفرد پہاڑ چھُ یہِ، بے مثال پہاڑ چھُ یہِ پننہِ تھزرٕ تہٕ بجرٕ اعتبار۔ اتھ دامنس منٛز چھُ مشرکین مکہ درمیان، پیغمبر اسلامس درمیان جنگ گژھان۔ یتھ جنگس منٛز تۄہہِ آسیو بوٗزمُت کہِ حضرت حمزہ علیہ الصلوۃ والسلام شہید آے کرنہٕ، ییٚمۍ سُنٛد جگر، جگر خور ہندن پتہٕ چبو پننٮ۪ن بدترین تہٕ نجس دندن تل۔ اور اتھ جنگس منٛز گوٚو واریاہ زیادٕ نقصان دُطرفان، چاہے مشرکین مکہ ٲسِن یا اسلامُک گروہ یُس پیغمبر اسلام سُنٛد گروہ اوس، دۄنوٕنی گروہن درمیان گوٚو واریاہ نقصان۔ یتھ منٛز پیغمبر اسلام واریاہ زیادٕ شدید زخمی گوٚو، واریاہ زیادٕ۔ دندانِ مبارک تہِ ٲسِس شہید گٔمٕتۍ۔ واریاہ زیادٕ اوس پیغمبر لہو لہان گوٚمُت، حتیٰ کہ امیر المومنین حضرت علی ابن ابی طالب علیہ الصلوۃ والسلام تہِ اوس لہو لہان اتھ منٛز گوٚمُت جنگس درمیان، زخمی، بے انتہا زخم ٲسۍ۔ اتھ جنگس منٛز گٔے مسلمانن ہٕنٛدِ طرفہٕ حضرت حمزہ سمیت 70 افراد شہید۔ اور کٲفرن منٛز تہِ گٔے واریاہ زیادٕ واصلِ جہنم۔ وۄنۍ گوٚو مشرکین مکہُک گروہ، یُس ابو سفیان سٕنٛدِس اقتدارس منٛز اوس، مجبوٗر کہِ تِمو ترٛوو میدان، تِم ژٔلۍ۔ پیغمبر اسلام صلی اللہ علیہ وسلم تہِ پھیٖرۍ واپس، کینٛہہ دوٗری پٮ۪ٹھ کوٚرُکھ قیام۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس سۭتۍ ٲسۍ اکثر تِم اصحاب یِم بے حد زخمی ٲسۍ، حتیٰ کہ بعض اصحاب ٲسۍ نہٕ پننہِ جایہِ ہٮ۪کان وۄنۍ حرکت کٔرِتھ۔ ییٚلہِ کانٛہہ زیادٕ زخمی چھُ گژھان، پتہٕ چھُنہٕ سُہ ہٮ۪کان حرکت تہِ کٔرِتھ۔ یِتھۍ اصحاب تہِ ٲسۍ۔ تانۍ آو اکھ منافق اندازس منٛز اکھ فرد، ییٚمۍ سُنٛد بہٕ ناو کرٕ نہٕ بیان کِہیٖنۍ۔ تٔمۍ ووٚن، تٔمۍ کوٚر پیغمبر سٕنٛدِ بارگاہہِ منٛز عرض پیغمبرس، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، بظٲہِر ہوونس بہٕ چھُس چون مانن وول۔ یا رسول اللہ صلی اللہ علیہ وسلم، مشرکین مکہن کٔر بیٚیہِ تیٲری۔ مشرکین مکہن کٔر واریاہ زیادٕ تیٲری۔ تِم حض چھِ واریاہ بوٚڑ گروہ، 3000 پٮ۪ٹھ مشتمل، قریباً پکان 700 مسلمان، یِمن أسۍ ونو کہِ مجاہدیٖنن مقابلس منٛز پکان۔ تِمو حض چھِ یہِ ٹھان نِمٕژ کہِ از کرو أسۍ پیغمبر اسلام سٕنٛدۍ مانن وٲلۍ سٲری ختم، أسۍ مۄکلاوو اسلامُک معاملہٕ یتھ بستی منٛز۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم اوس پننٮ۪ن اصحابن بار بار فرماوان کہِ خداے تعالیٰ ہن چھِ فتح لیٚچھمٕژ سٲنِس حقس منٛز۔ کٕہٕنۍ تہِ جنگ گژھِ نہٕ، کٕہٕنۍ تہِ طاقت یی نہٕ اَسہِ مُقابلس منٛز۔ البتہ تُہُنٛد ایمان گژھِ نہٕ متزلزل گژھُن کِہیٖنۍ، تۄہہِ منٛز گژھِ نہٕ شک گژھُن کِہیٖنۍ میٲنِس قولس تہٕ فعلس پٮ۪ٹھ۔ بعضے اصحابو کوٚر، یِمن پیغمبر سٕنٛدِس وننس پٮ۪ٹھ شک اوس، شبہ اوس، تِمو کوٚر عرض در بارگاہِ پیغمبر اسلام صلی اللہ علیہ وسلم، یا رسول اللہ، بڑٕ مشکل معاملہٕ حض چھُ، بڑٕ مشکل معاملہٕ چھُ۔ أمِس مشرکین مکہن چھِ واریاہ زیادٕ تیٲری کٔرمٕژ، سر و سامان ہٮ۪تھ چھِ تِم آمٕتۍ، تِمن مقابلس منٛز ہٮ۪کو نہٕ أسۍ وٕنکیٚنس امہِ موٗجوٗب تہِ روٗزِتھ کِہیٖنۍ کہِ سٲنۍ اکثر و بیشتر اصحاب چھِ وٕنکیٚنس زخمی حالتس منٛز، یِم پننیو جایو پٮ۪ٹھ تھوٚد تہِ چھِنہٕ ہٮ۪کان ؤتھِتھ کینٛہہ۔ لہذا أسۍ کیٛاہ حض کرو، تُہۍ فرمٲیِو اَتھ حُکم۔ پیغمبر اسلام صلی اللہ علیہ وسلم فرمونکھ، نہ، کامیٲبی چھِ سٲنِس حقس منٛز، کامیاب چھِ أسۍ۔ اور یِم زخمی چھِ، تِمن زخمیَن تہِ چھُس بہٕ حُکم دِوان کہِ تِم تہِ نیرن أتھۍ زخمی حالتس منٛز، أسۍ کرو واپس تِمن سۭتۍ مُقابلہٕ۔ واریاہ گٔے شکست منٛد، واریاہ ہیٚکۍ بہانہٕ، مگر کینٛہہ ٲسۍ پیغمبر سٕنٛدۍ خاص، یِمن منٛز امیر المومنین حضرت علی ابن ابی طالب علیہ الصلوۃ والسلام خاص ٲسۍ، یِمن شک و تردد اوس نہٕ کِہیٖنۍ۔ قرآن مجید سورہ آل عمران کران بیان، آیت نمبر 173، آیت نمبر 174 منٛز پروردگار عالم سُنٛد رسول صلی اللہ علیہ وآلہ وسلم بیان کران، الذين قال لهم الناس إن الناس قد جمعوا لكم۔ تِم لوٗکھ یِم میٲنۍ اصحاب، یعنی پننٮ۪ن اصحابن کُن اشارٕ کران، میانٮ۪ن اصحابن منٛز ٲسۍ کینٛہہ افراد تِم یِمن أنٛدۍ پٔکۍ خبر دِنہٕ وٲلۍ خبر دِنہِ آے، تِمو ووٚن میانٮ۪ن اصحابن، دوٚپہکھ، بوٚڑ بارٕ لشکر چھُ حملہٕ آور گژھن وول، لہذا اسہِ چھُ بہتر فرار کرُن۔ مگر چونکہ اتھ منٛز اوس امیر المومنین، ییٚمہِ سٕنٛدِس ناوس سۭتۍ فرار چھُنہٕ سجان کِہیٖنۍ، چھُنہٕ حض؟ أمۍ سٕنٛدِس ناوس سۭتۍ چھا فرار؟ کانٛہہ تاریخ چھا بیان کران، تاریخ کِس کُنہِ ورقس منٛز لوٚبوا تۄہہِ زانٛہہ امیر المومنینس سۭتۍ چھُ فرارُک لفظ سجان؟ آ، اتہِ اوس سُہ فرد ییٚمِس ونان چھِ کرار غیر فرار، سُہ چھُ کرار، سُہ چھُنہٕ فرار کرن وول کِہیٖنۍ۔ یِمو کوٚر عرض پیغمبر اسلام صلی اللہ علیہ وسلم سٕنٛدِس خدمتس منٛز، یا رسول اللہ صلی اللہ علیہ وسلم، تُہُنٛد حُکم چھُ، أسۍ چھِ تیار۔ یِم خبر دِنہٕ وٲلۍ، أسۍ چھِنہٕ أہنٛدِس خبرِ پٮ۪ٹھ کانٛہہ تہِ یَس تہٕ پَس تھاوان، یِم چھِ بیکار۔ یِمن چھُ خداے تعالیٰ سٕنٛدِس رسول سٕنٛدِس وننس پٮ۪ٹھ یقیٖنٕے، یَس تہٕ پَسٕے چھَنہٕ۔ فاخشوهم إيمانا، یِمو ٲس مُسلمانن ہُنٛد ایمان، یہِ خبر دِنہٕ وٲلۍ ٲسۍ مُسلمانن ہُنٛد ایمان کمزور بناونہٕ خٲطرٕ یِم خبرٕ دِوان۔ حالانکہ حقیقت حال اوس یہِ کہِ مشرکینن منٛز ٲس نہٕ ہمت کِہیٖنۍ، البتہ افواہ ٲسۍ زیادٕ کھۄتہٕ زیادٕ پھہلاوان۔ یِم اصحاب پیغمبر اسلام صلی اللہ علیہ وسلم ٲسۍ، یِم حقیقی اصحاب پیغمبر اسلام صلی اللہ علیہ وسلم ٲسۍ، تِمو فرمووُکھ واپس، حسبنا الله ونعم الوكيل، سانہِ خٲطرٕ چھُ خدا کٲفی اور سون بہترین مددگار چھُ پروردگار عالم۔ أسۍ کیازِ کھوژو کٲنٛسہِ ہٕنٛدِس حملس؟ دشمنس چھُ حملہٕ کرُن، چاہے دشمنس افواہ چھِ اُڑاوٕنۍ، بہر صورت منٛز چھُ اسہِ یہِ دشمن، اسہِ چھُ مقابلس منٛز تیار روزُن۔ پیغمبر کرِ حُکم، اسہِ چھُ تتھ پٮ۪ٹھ نیرُن۔ پیغمبر اسلام صلی اللہ علیہ وسلم فرماوان، پیغمبر اسلام صلی اللہ علیہ وسلم یِوان، ییٚمہِ ساتہٕ یِم اصحاب وۄتھان، یِم نیران اتھ اُحدس کُن بیٚیہِ، یتھ حمراء الاسد جاے چھِ ونان، اکھ جایا امہِ نِش دوٗرٕے پہن، اُکنُے کران پیش قدمی۔ دپان مشرکین مکہ بوز، یتھ منٛز ابو سفیان اوس کران قیادت۔ دپان یِمن روٗد نہٕ وۄنۍ کوٹھ کینٛہہ۔ یِم ؤتھۍ، یِمو ترٛوو میدان ژوٚل، یہِ کینٛژھا مال و جایداد اوس، یہِ ژھُنُکھ أتی ترٛٲوِتھ، حتیٰ کہِ یِمن یہِ کینٛژھا سۭتۍ اوس، سُہ ژھُن سورُے یِمو ترٛٲوِتھ، خوفِ پیغمبر اسلام سٕنٛدِ مِشنہِ کہِ وجہ۔ ترٛوو یِمو سورُے، کوٚر یِمو فرار اختیار۔ پروردگار عالم پننِس حبیبس حضرت محمد عربی صلی اللہ علیہ وسلم سٕنٛدِ ذریعہ یِمن اصحابن وۄنۍ تسلی دِوان، فانقلبوا بنعمة من الله۔ تِم ہسا آے وۄنۍ، ییٚمہِ ساتہٕ تِم درٛایے جنگس اصحاب پیغمبر، وۄنۍ ہسا آے تِم واپس، مگر تِمن ہسا اوس سۭتۍ نعماتِ پروردگار عالم، یعنی تِم ٲسۍ کامیٲبی ہٕنٛدِس صوٗرتس منٛز۔ مشرکین مکہ کوٚر فرار اختیار، اور یِم پیغمبر سٕنٛدۍ اصحاب ٲسۍ، تِمن میوٗل عزت تہٕ آبرو، اور تِمن آو فضلِ خدا سۭتۍ، حتیٰ کہِ قرآن مجیدس منٛز ارشاد سپدان، لم يمسسهم سوء، اکھ ذرا آو نہٕ یِہنٛدٮ۪ن بدنن پٮ۪ٹھ خراش تہِ کِہیٖنۍ۔ اکھ صلوات سوٗزتو فرمان۔ سوٗ چھِ عربیت منٛز ونان پریشٲنی یا کانٛہہ بُرٕ چیٖز یُن، یعنی أسۍ ونو کہِ غمی یا ناکٲمی یا کانٛہہ خراش یُن بدنن پٮ۪ٹھ، زخمی گژھُن، کٕہٕنۍ تہِ صوٗرت گٔے نہٕ لایق پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن اصحابن سۭتۍ۔ لم یمسسہم سوء، تِمن کوٚر نہٕ کُنہِ بُرٲیی ٹچ تہِ کِہیٖنۍ۔ اور مال غنیمت تہِ گوٚو حٲصِل، اسلامس گٔے عظیٖم کامیٲبی تہِ اُحدس منٛز پتہٕ حٲصِل۔ یہِ چھُ ییٚمہِ ساتہٕ انسان پننِس وقتہٕ کِس پیغمبر سٕنٛز اطاعت کرِ۔ اگر اطاعت پیغمبرس منٛز روزِ، کٕہٕنۍ طاقت چھُنہٕ مُسلمانس مُقابلس منٛز ٹھہران کِہیٖنۍ۔ کٕہٕنۍ تہِ طاقت چھُنہٕ مُسلمانن مُقابلس منٛز کامیاب ہٮ۪کان گٔژھِتھ کِہیٖنۍ۔ وٕنکیٚنُک جنگ تہِ چھُ بالکل بعینی سُے جنگ۔ اکثر چھِ مُسلمان پریشان گژھان۔ مےٚ چھُ وُچھمُت، اکثر چھِ ونان، بعضے چھِ ونان، صدر خامنہ ای صٲبن ہسا کوٚر فرار اختیار۔ ہے، ژےٚ کیٛاہ پتہ چھی، نیر بیوہ پننہِ گرِ۔ ژےٚ چھی نہٕ رہبر معظم سُنٛد مقامٕے پتہ کہِ سُہ کُس مقام چھُ، سُہ کیٛاہ کرِ فرار؟ گژھ بیٚہہ پننہِ گرِ، بیٚہہ ژھۄپہٕ کٔرِتھ، یِم ژےٚ خیالِ خام چھِ، تِمنٕے منٛز روز۔ مگر یہِ مہٕ وَن کہِ پیغمبر اسلام سُنٛد حقیٖقی وارث یا امام زمانہ سُنٛد حقیٖقی وارث کرِ فرار اختیار۔ اگر کُنہِ زمانس منٛز کٲنٛسہِ علی ین آسہِ فرار کوٚرمُت کُنہِ جنگہٕ منٛزٕ، تیٚلہِ کٔرِو سُے قانوٗن منطبق پتہٕ ییٚمِس علی یس پٮ۪ٹھ۔ نتہٕ بیٚہہ گرِ پننہِ، مہٕ کر بکواس، مہٕ وَن وۄنۍ کیٛاہ کرو، یِم چھنہٕ کتھے۔ یہِ چھُ بیکار اکھ افواہ، اتھ چھِ ونان یتھ زمانس منٛز، ییٚمہِ زمانہٕ چہِ لینگویج منٛز چھِ اتھ ونان سافٹ وار چھِ اتھ ونان۔ سافٹ وار کیٛاہ گوٚو؟ یعنی یُس مُلایِم چھُ آسان، یعنی بالکل طریٖق طریٖق افواہ بٲزی، یعنی بیٛاکھ کرُن پننیو، چھِنہ ونان سُہ، پننیو تِمو یِم ممبرس پٮ۪ٹھ کرٕ ہا نہٕ بہٕ یہِ لفظ استعمال کینٛہہ، پننیو ٹرو سۭتۍ بیٛاکھ پاوُن، چھُنہ؟ کُنہِ ساتہٕ طاقت چھی نہٕ کِہیٖنۍ، البتہ زبان چھے تگان چلاوٕنۍ۔ طاقت چھی نہٕ یِنس مُقابلس منٛز مےٚ کینٛہہ، البتہ زبان تگی چلاوٕنۍ، شاید ما گژھِ یِہوے ژھاو سیوٚد ییٚمِس مُقابلس منٛز۔ یی چھُ پرٛٮ۪تھ، اتھ ونان سافٹ وار۔ وٕنکیٚنس چھُ سافٹ وار۔ وۄنۍ کیٛاہ چھُ تُہنٛز ذمہٕ دٲری بنان سافٹ وارس منٛز؟ سٲنۍ ذمہٕ دٲری کیٛاہ چھِ بنان یتھ سافٹ وارس منٛز؟ سٲنۍ تہٕ تُہنٛز ذمہٕ دٲری چھِ یتھ سافٹ وارس منٛز بنان، أسۍ کرو نہٕ افواہ بازین مُقابلس منٛز یہِ میٖڈیا تِتھ پٲٹھۍ استعمال تاکہِ یِم، ونو أسۍ کہِ یِمن کم یقین چھُ، یِمن کم بھروسہٕ چھُ ولی امر مسلمین سٕنٛدِس حُکمس پٮ۪ٹھ، تِمن میلہِ یِہوے تسلی ہیوٗ۔ امہِ خٲطرٕ کرو أسۍ پننہِ طرفہٕ میٖڈیا، پنُن واٹس ایپ چھا یا پنٕنۍ فیس بُک چھِ أسۍ چلاوان یا دیٖگر میٖڈیاہٕکۍ، مطلب یہِ میٖڈیاہس پٮ۪ٹھ یُس أسۍ پنٕنۍ نشر و اشاعت چھِ کران، اتھ منٛز کرو أسۍ پننہِ طرفہٕ تسلی ین کینٛہہ چیٖز پیش، پننہِ یقینُک اظہار کرو تاکہِ یِم بے یقین چھِ تِمن میلہِ تسلی۔ امہِ خٲطرٕ چھِ پنٕنۍ اکھ ذمہ دٲری اسہِ انجام دِنۍ۔ ورنہ یُس یہِ خیال خام چھُ کہِ پتہٕ یِیہِ اسرائیل تہٕ پتہٕ کرِ سُہ ایرانس پٮ۪ٹھ حملہٕ، پتہٕ یِیہِ امریکہ تہٕ پتہٕ کرِ سُہ ایرانس پٮ۪ٹھ حملہٕ، یہِ چھِ افواہ بٲزی، اتھ ونان سافٹ وار، یعنی پننیو ٹرو سۭتۍ بیٛاکھ بیٚہناوُن۔ تِمن منٛز چھنہٕ ہمتٕے تِم کرن یوٗت۔ اگر کانٛہہ ارادٕ تِمن بنہِ، تیٚلہِ چھُ پیغمبر اسلامن پنُن اکھ قانوٗن پیش کوٚرمُت مُسلمانن، تُہۍ نیٖرِو، تُہۍ یِیِو فتح حٲصِل کٔرِتھ۔ یِتھ پٲٹھۍ قبل از ایرین وار یا ایرین جنگ، ییٚمہِ جنگہٕ برٛونٛہہ وُچھِو تۄہہِ 12 روزہ جنگ یُس ایرانس تہٕ اسرائیلس درمیان روٗد، یتھ منٛز براہ راست امریکہ اوس، بلکہِ سُہ اوس پانہٕ پننہِ طرفہٕ کران مدتس سۭتۍ سۭتۍ، علاوٕ اوس سُہ پنٕنۍ ایمنیشن، پنٕنۍ ڈرونز سوزان، پنٕنۍ کلسٹر بم سوزان تاکہِ ایرانس کرِ کمزور اسرائیل۔ مگر تۄہہِ وٕچھِو کُنہِ تہِ صوٗرتس منٛز کہِ پرٛٮ۪تھ دُنیاہکِس أکِس أکِس فردس چھُ پتہ کہِ ایرانن کِتھ پٲٹھۍ کرنوو امنُک جھنڈٕ کھڑا اسرائیل تہٕ امریکہ۔ یہِ چھا سارنٕے پتہ؟ اکھ صلوات سوزو محمد۔ لہذا اگر تۄہہِ یہِ خیال چھُ کہِ ایرانس پٮ۪ٹھ گژھِ وار، وۄنۍ کیٛاہ کرو؟ تُہۍ کتھ چھِو مران ییٚتہِ؟ تُہۍ کم سے کم 10-10 ساس کلومیٹر دوٗر چھِو روزان، تۄہہِ وہم گوٚو تہٕ وہم کیٛازِ گوٚو؟ وہم گوٚژھ گژھُن ایران کٮ۪ن لُکن، یا وہم گوٚژھ گژھُن رہبر معظم۔ رہبر معظم چھُ 85 کراس کران وٕنکیٚنس، یا 85 چھِ کراس کران۔ 85 کراس کرن وول، امیر المومنین سُنٛد مانن وول چھُ دُنیہکِس طاغوتس ہلاوان وٕنکیٚنس، چھا؟ اتھ پٮ۪ٹھ چھُنہٕ تۄہہِ تعجب گژھان کِہیٖنۍ۔ اکھ صلوات سوزو محمد۔ سورُے طاغوت چھا ہلیومُت؟ سٲری یورپین کنٹریز چھا وٕنکیٚنس پریشان حال کہِ یہِ کُس طاقت چھُ أمِس نِش؟ یہِ چھُنہٕ اکھ قدم حیدر کرار سٕنٛدۍ پٲٹھۍ پتھ کڑان کِہیٖنۍ، یہِ چھُ برونٛہہ کُن پکان، ہے؟ پرٛٮ۪تھ بیانس مقابلس منٛز یِوان، حتیٰ کہِ تۄہہِ وٕچھِو کہِ ییٚمہِ ساتہٕ افواہ بٲزی گٔے کہِ رہبر معظمن ہسا ترٛوو ایران، تِم ہسا کوٚر ماسکو فرار، یا بعض ذلت آمیز خبرن مطابق، یتھ أسۍ گودی میڈیا چھِ ونان، تٔمۍ ووٚن کہِ تِم ہسا ژٔلۍ روٗس کُن۔ دوٚیمہِ دۄہ آو رہبر معظم۔ بہٕ کرٕ ہا اکھ شعر تُہنٛدِس خدمتس منٛز عرض۔ یہِ چھُ علامہ اقبالُن، مگر اتھ چھِ بہتریٖن زیٖنت بخشان سون رہبر، رہبر معظم سید علی خامنہ ای۔ لہذا تُہنٛزِ زبٲنۍ سۭتۍ پرن بہٕ یہِ شعر تُہنٛدِس خدمتس منٛز کہِ ییٚمہِ ساتہٕ تمام دُنیاہس یہِ خیال گوٚو، شاید ما ژوٚل، کیازِ افواہ بٲزی گٔے، گودی میڈیاہن کٔر افواہ بٲزی زیادٕ، سافٹ وار لوٚگ زیادٕ ہاے گژھنہِ، لہذا پتہٕ آو یہِ خیال کرنہٕ شاید ما چھُ ژوٚلمُت۔ رہبر معظم آے لُکن برونٛٹھ کُن، ایران کِس عوامس برونٛٹھ کُن۔ تِمو پوٚر یہِ شعر اکھ، زیادٕ کوٚر نہٕ تِمو۔ تِمو ہٲو اکھ سُہ جھلک ہِش، یہِ تُہۍ سمجھان چھِوُن رہبر معظم، سُہ چھُنہٕ رہبر معظم۔ رہبر معظم چھُ کیٛاہ تام بدلٕے شخصیت اکھ۔ رہبر معظم چھُ کیٛاہ تام بدلٕے خدٲیی طاقت۔ یہِ تُہۍ سمجھان چھِو رہبر معظم، سُہ چھُنہٕ سُہ کِہیٖنۍ۔ اَسہِ ہیوٗ فردا چھُنہٕ سُہ کِہیٖنۍ۔ اگرچہِ نرِ زنٛگہٕ، بلکہِ سانہِ نِش کمٕے پہن تہِ چھَس، مگر اَسہِ ہیوٗ چھُنہٕ کِہیٖنۍ۔ تِم آیہِ ممبرس پٮ۪ٹھ، سٹیجس پٮ۪ٹھ آیہِ، تِمو پوٚر اکھ شعر۔ تُہۍ تہِ کٔرۍزیو یہِ زبانہِ زد، پننٮ۪ن ذہنن منٛز کٔرۍزیو محفوٗظ، پننٮ۪ن اذہانن منٛز کٔرۍزیو محفوٗظ یہِ شعر۔ فرمووُکھ، یہِ چھُ علامہ اقبال سُنٛد شعر، اے مسلمانِ جہاں، یِتھے پٲٹھۍ چھُ خطاب رہبر معظم کران، اے مسلمانانِ جہاں، یعنی کیٛاہ مطلب؟ اے دُنیہکیو مسلمانو، یہِ تۄہہِ نِش میڈیاہن، گودی میڈیاہن خبرٕ پیش کرِ، افواہ بٲزی پیش کٔر، تۄہہِ منٛز گوٚو وحشت پٲدٕ، بوٗزِو تُہُنٛد رہبر کُس چھُ۔ بیان فرمووُن، نہ علامہ اقبال چھُ ونان، علامہ اقبال، مرحوم علامہ اقبال رحمۃ اللہ علیہ چھُ فرماوان، می‌شناختی معنائے کرار چیست، می‌شناختی معنائے کرار چیست، این مقام از مقامات علی است، امتحان را امتان را در جهان بی‌ثبات، نیست ممکن جز به کراری حیات۔ اکھ صلوات سوزو محمد۔ یہِ دیُت رہبر معظمن سٲرسٕے گودی میڈیاہس جواب، سٲرسٕے افواہ بٲزی ہٕنٛدِس سافٹ وار میڈیاہس مقابلس منٛز کوٚرُن یہِ جملہٕ استعمال، یُس علامہ اقبال سُنٛد اکھ مختصر شعر چھُ، یتھ منٛز علامہ اقبال چھُ فرماوان، اے دُنیہکیو مسلمانو، تُہۍ چھِوا یژھان کہِ کرارُک معنی زانُن؟ تُہۍ چھِوا یژھان کہِ أسۍ وٕچھو حیدر کرارس، کیازِ ٲسۍ حیدر کرار ونان؟ یہِ کرار کیٛاہ گوٚو؟ فرماوان رہبر معظم، این مقامی از مقامات علی است۔ یہِ چھُ شجاعت کیو مقامو منٛز، امیر المومنین سٕنٛدیو شجاعت کیو مقامو منٛز امیر المومنین سُنٛد اکھ مقام۔ یُس امیر المومنین سٕنٛز شجاعت چھِ، تِمن مقاماتن منٛز چھُ یہِ اکھ مقام۔ تہٕ کراری ہُنٛد، ہے؟ امتحان را امتان را در جهان بی‌ثبات۔ یتھ باقی روزن وٲلِس دُنیاہس منٛز چھُ، اگر امت اسلامیہ امتحانن منٛز سرفرٲزی تہٕ کامیٲبی چھِ حٲصِل کرٕنۍ، تمام دُنیہکٮ۪ن مُسلمانن چھُ عزت تہٕ آبرو حٲصِل کرُن، نیست ممکن۔ ممکنٕے چھُنہٕ یہِ ہیٚکہِ یہِ کامیٲبی کُنہِ جایہِ میٖلِتھ، جز بہ کراری حیات۔ اگر یہِ کُنہِ جایہِ ممکن گژھِ، لَگہِ حضرت امیر المومنین سٕنٛز زندگی اختیار یِنۍ کرنہٕ۔ اکھ صلوات سوزو محمد۔ می‌شناختی معنای کردار چیست، این مقامی از مقامات علی است۔ امتحان را امتان را در جهان بی‌ثبات، نیست ممکن جز بہ کراری حیات۔ اگر مسلمانن عزت تہٕ آبرو حٲصِل چھُ کرُن، تِمن چھُ امیر المومنین پنُن نُمٲیندٕ بناوُن۔ تِمن چھِ ولایت سمجھِنۍ۔ اگر اکھ ولایت آیہِ دُنیاہس سمجھ، کٕہٕنۍ تہِ مُسلمان روزِ نہٕ دُنیاہس منٛز بے عزت کِہیٖنۍ۔ کٲنٛسہِ مُسلمانس پٮ۪ٹھ کرِ نہٕ طاغوت حملہٕ کِہیٖنۍ۔ نہ گژھِ کانٛہہ مُسلمان زانٛہہ ناکام پننِس جنگ کِس کُنہِ مرحلس پٮ۪ٹھ، تِکیازِ تٔمِس گژھِ امیر المومنین روزُن رہنما بٔنِتھ پرٛٮ۪تھ جنگ کِس مقامس پٮ۪ٹھ۔ اکھ صلوات سوزو محمد۔ وۄنۍ چھُ سوال، سوال چھُ ییٚتہِ پٲدٕ گژھان، وقت چھُ کم، بیان چھُ زیادٕ پٮ۪وان کرُن۔ ییٚتہِ چھُ اکھ سوال گژھان پٲدٕ کہِ وۄنۍ کیٛاہ کرو تیٚلہِ أسۍ؟ مثلاً، یہِ جنگ و جدال کر تام چھِ اَسہِ وٕچھِنۍ تہٕ کر تام روزو وٕچھان؟ اَمیُک چھُ اَکُے جواب۔ بس سُہ جواب بوزِ، پنُن جمعہ خطبہٕ کر تمام۔ اَمیُک جواب چھُ یہِ، تُہۍ ؤنِو، یہِ جنگ کر گوٚو شروع؟ تۄہہِ کرو سوال، یہِ جنگ کر گوٚو شروع؟ تہٕ یہِ کٔمۍ کوٚر شروع تہٕ کیازِ کوٚرُن شروع؟ یہِ چھُ اَسہِ زانُن، چھُنہ؟ یہِ جنگ کوٚر شروع حضرت حسین ابن علی علیہ الصلوۃ والسلام۔ کٔمِس سۭتۍ کوٚرُن؟ طاغوتس خلاف، وقتہٕ کِس یزیدس خلاف، وقتہٕ کِس بدترین نمائندہ باطلس خلاف۔ یہِ جنگ کوٚر حسین ابن علی علیہ الصلوۃ والسلام شروع۔ کیازِ کوٚرُن؟ تاکہِ انسانیت گٔژھ نہٕ خدائے تعالیٰ سٕنٛدٮ۪ن منحرفینن منٛز تہٕ معاصی کار بندن منٛز شامل گژھٕنۍ کِہیٖنۍ۔ یہِ کوٚر کٔمۍ؟ حسین ابن علی علیہ الصلوۃ والسلامن شروع کر 61 ہجری منٛز۔ یہِ روزِ پکان۔ گودی میڈیاہس تہِ پنٕنۍ کٲم کرٕنۍ، طاغوتس پنٕنۍ افواہ بٲزی کرٕنۍ، مُسلمانن خلاف جدوجہد کرٕنۍ یا مُسلمانن خلاف جنگ چھیڑٕنۍ، یہِ روزِ گژھان۔ تِکیازِ یہِ چھُ اَسہِ سٲنۍ آنگن حضرت امام حسینن 61 ہجری منٛز کوٚرمُت قیام طاغوتس خلاف۔ اور یہِ کر تام روزِ اور امیُک اختتام کُس کرِ؟ یہِ روزِ توٚتَتھ تام، ییٖتِس کالس پانہٕ بہِم حجت یِیہِ، اتھ ظلم و استبدادس کرِ ختم اور یتھ زمینس برِ عدل و انصاف سۭتۍ۔ اکھ صلوات۔ تیٚلہِ کرو سوال خدائے تعالیٰ سٕنٛدِ بارگاہ۔ اُمید چھِ اَسہِ خدائے تعالیٰ سۭتۍ، ہاں؟ حسبنا اللہ و نعم الوکیل۔ پٔرِو تُہۍ تہِ، حسبنا اللہ نعم الوکیل۔ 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 نعم المولا و نعم النصیر۔ نعم المولا و نعم النصیر۔ هیهات منا الذلة۔ هیهات منا الذلة۔ هیهات منا الذلة۔ مرگ بر، مرگ بر، مرگ بر، مرگ بر، مرگ بر، مرگ بر۔ خدایا قسم چھی، علمدار کربلا حضرت عباس علیہ الصلوۃ والسلام سُنٛد۔ تِکیٛازِ أسۍ چھِ اُمید ہٮ۪تھ یِوان، اَسہِ چھُکھ ژٕے۔ حسبنا اللہ ونعم الوکیل۔ سانہِ خٲطرٕ چھُ کٲفی ژٕے، سون مددگار چھُ خۄداے ژٕے۔ أسۍ کٔمِس کرو ژےٚ علاوٕ آلو؟ تِکیٛازِ اَسہِ چھِ چٲنۍ بندگی اختیار کٔرمٕژ، ژےٚ علاوٕ چھِنہٕ أسۍ کٲنٛسہِ ہٕنٛز بندگی کرنہٕ خٲطرٕ تیار کِہیٖنۍ۔ تِکیٛازِ أسۍ چھِ ولایتٕکۍ مانن وٲلۍ، اَسہِ چھِ ولایتس سۭتۍ محبت، أسۍ چھِ ولایتس بالکل ولایت کِس صوٗرتس منٛز یژھان وٕچھِنۍ۔ خدایا قسم چھی، ابوالفضل عباس علمدار کربلا سُنٛد، خدایا علمدار ایران سید علی خامنہ یس کر عزت تہٕ آبرو عطا۔ خدایا طاغوت کرُن نیست و نابود۔ خدایا اسرائیلی حکومت کرُن نیست و نابود۔ خدایا ٹرمپ سٕنٛز بدترین حکومت کرُن نیست و نابود۔ خدایا امام زمانہ سٕنٛدِس ظہورس منٛز کر تعجیل۔ تس جناب سٕنٛز حکومت کر اسہِ نصیب۔ تس جناب سٕنٛدِ دیدار سۭتۍ کر سانہِ چشمہٕ پُر نور۔ بحق بسم اللہ الرحمن الرحیم۔ انا اعطیناک الکوثر فصل لربک وانحر ان شانئک هو الابتر۔